اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد اُستاد منظور احمد خان، گورنمنٹ UPS اندر دجے، نوگام زون، ماور، ڈسٹرکٹ کپوارہ۔ آز چھُ تٲریٖخ 23 جُلاے 2020 عیسوی۔ وار چھِ برٛٮ۪سوار۔ پٲنٛژمہِ جمٲژ ہٕنٛدِ بابتھ بچن ہٕنٛدِ خٲطرٕ، یعنی کشمیٖری یُس کِتابہِ ہُنٛد نِصابی ماخوذ سبق چھُ، یعنی یُس موضوع چھُ، سُہ چھُ کمپیوٗٹر پیش یِوان کرنہٕ۔ پیارے بچو، تُہۍ وٕچھِو کِتابہِ کُن اور کِتابہِ کُن تھٲیِو خاص خیال۔ پیج نمبر کٔرِو کِتابہِ ہُنٛد 51۔ یعنی یَتھ یُس یہِ کمپیوٗٹر چھُ، یہِ چھُ اکھ مِشیٖن اکھ، یعنی اَتھ چھِ واریاہ پارٹس، مُختٔلِف پارٹس چھِ اَتھ۔ یعنی یہِ چھُ اَسہِ أزکِس دورس منٛز واریاہ کٲم دِوان اور واریاہ چھُ اَمہِ سۭتۍ کٲم چلان، یُس اَسہِ یَتھ دورس منٛز ضروٗرت یِوان چھِ۔ یعنی یَتھ کِتابہِ چھِ پٮ۪ٹھ کَنی گۄڈٕنٮ۪تھ مِشیٖن، یعنی یہِ ہسا چھُ کمپیوٗٹر، یہِ چھُ اکھ مِشیٖن اکھ۔ کمپیوٗٹر، یَتھ أسۍ کمپیوٗٹر وَنان چھُ، پروگرام، یَتھ منٛز أسۍ مُختٔلِف پروگرام ہٮ۪کان چھِ تھٲیِتھ تہٕ کٔرِتھ۔ ہارڈوِیَر چھُ اکھ پارٹس اَمیُک، بیٛاکھ پارٹس چھُ مانیٹر، بیٛاکھ پارٹس چھُ CPU، mouse چھُ بیٛاکھ پارٹس، کی بورڈ چھُ بیٛاکھ پارٹس اور سکریٖن چھُ بیٛاکھ پارٹس تہٕ فِلم۔ یعنی یِم چھِ کینٛہہ پارٹس اَمہِ کمپیوٗٹرٕکۍ یِم بَڑٕ اہم چھِ، یِم اَتھ منٛز بٔڑۍ بار پارٹس چھِ۔ وۄنۍ کَرو أسۍ ییٚمہِ جایہِ پٮ۪ٹھ سبق پَرُن شروٗع۔ پیارے بچو، تُہۍ تھٲیِو خیال، کمپیوٗٹر چھُ اکھ مِشیٖن۔ دَپان، یہِ ہسا چھُ اکھ مِشیٖن اکھ۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بَجہِ تہٕ بَجہِ کامہِ وِزِ وِزِ کٔرِتھ چھِ ہٮ۪کان۔ یعنی وِزِ وِزِ کٔرِتھ چھِ ہٮ۪کان۔ وِزِ معنی گوٚو جلدی۔ یعنی مِشیٖن گوٚو سُہ اکھ چیٖز، ییٚمہِ سۭتۍ واریاہ لۄکچہِ تہٕ بَڑِ کامہِ چھِ أسۍ ہٮ۪کان وِزِ وِزِ کٔرِتھ۔ یعنی ہٮ۪کان وِزِ وِزِ کٔرِتھ، وِزِ چھِ وَنان جلدی۔ یعنی جلدی جلدی چھِ ہٮ۪کان أسۍ کٔرِتھ۔ یعنی کمپیوٗٹر سۭتۍ چھُ أسۍ واریاہ کامہِ کران۔ اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ یعنی ییٚمہِ سۭتۍ اَسہِ واریاہ فٲیدٕ یِوان چھُ، واریاہ بَجہِ لۄکچہِ کامہِ ہٮ۪کان چھِ اَمہِ کمپیوٗٹر سۭتۍ أسۍ نِبٲیِتھ، اَمہِ سۭتۍ ہٮ۪کان کٔرِتھ۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ یعنی آز چھُنہٕ سُہ کانٛہہ جاے ییٚتِتھ نہٕ یہِ کمپیوٗٹر چھُ۔ چاہے دفتر ٲسۍتن، چاہے دُکان ٲسۍتن، چاہے گرٕ ٲسۍتن، چاہے سکوٗل ٲسۍتن، چاہے بینک ٲسۍتن، یا پرٛٮ۪تھ کانٛہہ جاے چھِ سُہ ییٚتہِ وٕنکیٚنَس کمپیوٗٹر دٔستیاب چھُ۔ کمپیوٗٹر سۭتۍ چھُ، کمپیوٗٹر چھُ زُو بوٚڑ حِصہٕ، ژور بٔڑۍ حِصہٕ۔ کمپیوٗٹر سۭتۍ چھِ ژور بٔڑۍ حِصہٕ، یعنی ژور چھِ اَتھ بٔڑۍ بٔڑۍ حِصہٕ۔ اکھ بوٚڑ حِصہٕ گوٚو CPU، یہِ چھُ ییٚتٮ۪تھ بَنٲیِتھ۔ دوٚیِم حِصہٕ گوٚوُس مانیٹر، سُہ تہِ چھُ ییٚمہِ جایہِ بَنٲیِتھ۔ تہٕ بیٛاکھ گوٚو ماوُس، یُس أسۍ، کیٛاہ چھِ وَنان، ییٚتٮ۪تھ رَٹان چھُ، تہٕ سُہ تہِ چھُ ییٚکیٛاہ ییٚتٮ۪تھ بَنٲیِتھ۔ بیٛاکھ گوٚو کی بورڈ، یُس یہِ یَتھ پٮ۪ٹھ یہِ چَلان چھُ، تہٕ تَتھ چھِ وَنان کی بورڈ۔ یعنی یِم چھِ ژور کمپیوٗٹرٕکۍ بٔڑۍ حِصہٕ، یعنی یِم چھِ یَتھ پٮ۪ٹھ ہٲیِتھ۔ تہٕ وۄنۍ پھِرو أسۍ یوکُن ورق۔ یِمن ژورن چیٖزن چھِ ہارڈوِیَر وَنان۔ یِم یِم بٔڑۍ بٔڑۍ ژور حِصہٕ چھِ، ژور بٔڑۍ کیٛاہ چھِ وَنان چیٖز چھِ، یِمَن چھِ وَنان ہارڈوِیَر۔ کیٛاہ چھِ وَنان؟ ہارڈوِیَر۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ دَپان یُس اَتھ منٛز اَکھ حِصہٕ CPU چھُ، یہِ ہسا چھُ کمپیوٗٹرُک یعنی دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان، دَپان یہِ چھُ ہٮ۪کان سوٗنٛچِتھ۔ اَتھ منٛز چھِ اَکھ چیٖز یَتھ ہارڈ ڈِسک تہِ چھِ وَنان، یعنی اَتھ منٛز چھُ اَکھ پارٹس یَتھ ہارڈ ڈِسک تہِ وَنان چھِ۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛز سٲری پرٛوگرام سٔمِتھ یِوان تھاونہٕ۔ دَپان یَتھ منٛز چھِ مُختٔلِف ضروٗرتَن سٲری پرٛوگرام سٔمِتھ یِوان تھاونہٕ، یَتھ ہارڈ ڈِسک وَنان چھِ۔ پرٛوگرام زَن گوٚو کٲم کَرنٕچ وَتھ۔ دَپان پرٛوگرام یُس گوٚو، یہِ زَن گوٚو کٲم کَرنٕچ وَتھ۔ مثلاً، لیکھنُک پرٛوگرام، شکلہٕ بَناونُک پرٛوگرام، میوٗزِک بَناونُک پرٛوگرام، فِلم وٕچھنُک پرٛوگرام، ساینسی پرٛوگرام، بیترِ تہٕ بیترِ۔ یعنی مُختٔلِف پرٛوگرام چھِ، شکلہٕ بَناونُک، میوٗزِک بَناونُک پرٛوگرام، فِلم وٕچھنُک پرٛوگرام، ساینسی پرٛوگرام، مُختٔلِف پرٛوگرام چھِ یِم یَتھ منٛز بہتر سان آسان۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان، اَتھ چھِ وَنان سافٹ وِیَر تہِ۔ سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ۔ دَپان سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ۔ یہِ چھُ اَتھ یور بَرُن پٮ۪وان۔ دَپان یہِ چھُنہٕ اَمیُک حِصہٕ کینٛہہ سافٹ وِیَر، تِکیٛازِ اَتھ چھُ یورٕ بَرُن پٮ۪وان۔ مُنیٖٹَر چھُ زَن تہِ TV۔ دَپان یُس یہِ مُنیٖٹَر چھُ، یہِ چھُ زَن تہِ TV۔ اَتھ چھُ سِکریٖن یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کَران۔ دَپان اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کَران۔ یعنی اوٚتامَتھ پوٚر اَسہِ آز پیارے بچو، تہٕ اَمہِ اوکُن پَرو أسۍ باقی ہنا سبق صُبحَس۔ تہٕ شُکریہ، وَسَلام۔